السلام علیکم، میانیو ٹیٹھو گُبریو تُہۍ کھوٗلِو کٲشُر، تَمہِ پَتہٕ پھِرِو پیج نمبر 27 تہٕ لاسٹُک پیرا چھُ آز اَسہِ پَرُن اَمیُک پیجُک، تہٕ یہِ تۄہہِ پَے چھُ أسۍ چھِ ماحول پَران، تہٕ راتھ پَریو اَسہِ کھٮ۪ن ہاکَس مُتعلِق تھوڑا سا، تہٕ آز پَرو أسۍ بیٚیہِ ہان بیٖڈیا، تہٕ بہٕ پَرٕ تہٕ تُہۍ تھٲیِو دھیان. اَگرَے ماحولَس منٛز کانٛہہ کھٮ۪نہٕ ہٲنٛکَل خراب گژھِ، سارے کھٮ۪نہٕ ہٲنٛکَل گژھن مُتٲثر. گوٚو یہِ بیٹا چھُ وَننہِ دَپان اگر ہَسا کھٮ۪نہٕ ہٲنٛکَل گژھِ مُتٲثر، اگر کانٛہہ تہِ کھٮ۪نہٕ ہٲنٛکَل گژھِ، فُڈ چین گژھِ مُتٲثر، ہے سُہ ہَسا پھٕٹہِ، ہے تہٕ یِم تہِ ہَسا سارے کھٮ۪نہٕ یِم تہِ ہَسا فُڈ چین سارے چھِ بیٹا، تِمَن پٮ۪ٹھ ہَسا واتہِ اَثر بیٹا. اگر مِثال بیٹا چھُ اَسہِ یہِ پیش کَران تُہۍ، بہٕ پَرٕ تُہۍ تھٲیِو دھیان. مِثالَے اگر سٲری کیٚمۍ گالنہٕ یِنہٕ، جاناوار تہٕ روزن نہٕ زِندٕ، تِکیٛازِ تِم چھِ کیٚمۍ کھٮ۪تھٕے زِندٕ روزان. بیٹا دَپان اگر ہَسا أسۍ یِم لۄکٕٹۍ یِم اِنسٮ۪کٹ چھِ آسان کیٚمۍ ہٕنٛدۍ، کیٚمۍ چھِ بیٹا آسان، اگر ہَسا أسۍ یِم گالہوکھ، اگر أسۍ یِم، گوٚو یِم جاناوار یِمَن کھٮ۪وان چھِ، تِم تہِ روزن نہٕ پَتہٕ زِندٕ کیٛازِ، تِکیٛازِ تِم چھِ یِمنٕے کھٮ۪تھ پَنُن کیٛاہ گُزار کَران. اَمہِ علاوٕ اگر وُفٕنۍ جاناوار روزن نہٕ تہٕ زٔمیٖنَس پٮ۪ٹھ پَکوٕنۍ جاناوار تہٕ روزن نہٕ زٔمیٖنَس پٮ۪ٹھ ہُرِ گَگرَن ہُنٛد تیوٗت تعداد زِ تِم نِن سورُے غذا کھٮ۪تھ تہٕ بیٚیَن کیُتھ تھاوَن نہٕ کِہیٖنۍ. دَپان بیٹا اگر ہَسا وۄنۍ پیٚٹھۍ وُڑوٕنۍ جاناوار، بٲڈٕس مۄکلن یا اَنِمٕلٕز تہِ گژھن ختم بیٹا، یِم زٔمیٖنَس پٮ۪ٹھ پَکان چھِ، دَپان زٔمیٖنَس پٮ۪ٹھ ہُرِ گَگر ہَسا ہُرن تیٖتیٛاہ، گوٚو تِہُنٛد شُمار تعداد ہَسا ہُرِ زیادٕ حدٕ کھۄتہٕ زیادٕ، تہٕ اَمہِ پَتہٕ کیٛاہ گژھِ، تِم ہَسا نِن سورُے غذا یُس زَن چھُ زٔمیٖنَس پٮ۪ٹھ آسان، تِم نِن سُہ کھٮ۪تھ تہٕ باقٕیَن کیُتھ تھاوَن نہٕ کِہیٖنۍ. گوٚو اَمہِ سۭتۍ ہَسا پیٚیہِ اَثر باقٕیَن پٮ۪ٹھ تہِ بیٹا. پھِر سا بیٹا بیٹا غورُک، ماحولَس چھُ ساروی کھۄتہٕ زیادٕ نۄقصان اِنسان واتناوان. پَنٕنۍ ترقی ژھارنہٕ موقعہٕ چھُ اِنسان أنۍ کھٔلۍ کُلۍ ژَٹان. دَپان بیٹا زِ اِنسان ہَسا چھُ اِنسان یُس زَن چھُ، أمۍ ہَسا واتنوو ساروی کھۄتہٕ زیادٕ نۄقصان ماحولَس، کیٛازِ أمۍ ہَسا ژھٲر ترقی، ڈٮ۪ولَپمٮ۪نٛٹ ژھٲر نہٕ أمۍ ہہٕ، تہٕ اَمہِ یہِ ڈٮ۪ولَپمٮ۪نٛٹ ژھانڈنہٕ موٗجوٗب کیٛاہ کوٚر، أمۍ ہَسا ژٔٹۍ بِہِتھ بیٚیہِ تہِ ہَش ہَسا ژٔٹِن کُلۍ کٔٹۍ پَنٕنۍ فصٕل، تہٕ مٮ۪وٕ رَچھنہٕ موقعہٕ چھُ اِنسان کیٚمۍ کرٛیٖل تہٕ لاوٕ بٮ۪مٲرۍ گالنٕکۍ دَوا کُلٮ۪ن تہٕ فصلَن چھَکان، تہٕ یہِ زہریٖل دَوا چھُ فٲیدٕ منٛد کیٚمٮ۪ن تہِ گالان. تِمَن تُہۍ چھو پَے، أسۍ چھِ باغَن کَران دَوا کَران، کیٛازِ یِمَن منٛز چھِ آسان کیٚنٛہہ اِنسٮ۪کٹٕز یِم زَن یِم اَثر واتناوان چھِ یا لاو بٮ۪مٲرۍ چھِ آسان، مگر یِمَن منٛز چھِ آسان کیٚنٛہہ کیٚنٛہہ اِنسٮ۪کٹ فٲیدٕ منٛد تہِ آسان، تہٕ یِمَن